أسۍ تہِ کرہوس دعا۔ دپوس، یِم چشمہٕ وٕچھن نوٗرِ وتہِ ہٕنٛز گردِ مُبارک۔ واریاہ کال ووت گژھنس تۄہہِ تہِ تہٕ مےٚ تہِ۔ پروردگارا، کرکھ نا سۄ وتھ سانہِ خٲطرٕ سہل تہٕ آسان۔ یِم چشمہٕ وٕچھن نوٗرِ وتہِ ہٕنٛز گردِ مُبارک۔ ہا عرش والیا، فرش کٮ۪ن دِتھ تار مدیٖنس۔ ہا عرش والیا، فرش کٮ۪ن دِتھ تار مدیٖنس۔ کیازِ؟ یِم چشمہٕ لوسم نظر دِوان ہاوِ نا اللہ۔ گژھ حض یتھ جماعتس مہربان۔ یِم چشمہٕ لوسم نظر دِوان ہاوِ نا اللہ۔ تِم سرو وٕچھہکھ یِم گٔمٕتۍ سرشار مدیٖنس۔ کیٛاہ وٕچھ؟ تتھ منٛز چھُ تامتھ ڈاپھ ترٲوِتھ صادق المصدوق۔ تتھ منٛز چھُ تامتھ ڈاپھ ترٲوِتھ صادق المصدوق۔ تا روزِ جزا عزتُک برہان مدیٖنس۔ مگر انور چھُ پنُن حال ونان یارِ قدیٖمس۔ طاقت ما گوس؟ یارِ قدیٖم گوٚو ذاتِ پاکِ حضرتِ اللہ۔ انور چھُ پنُن حال ونان یارِ قدیٖمس۔ کر واتہٕ با ایمان بہٕ تہِ نالان مدیٖنس۔ کر واتہٕ با ایمان بہٕ تہِ نالان مدیٖنس۔ ییٚلہِ نٮ۪ماز ٲسِو یِوان، سگریٹ چٮ۪تھ ٲسۍزیو نہٕ یِوان، گُٹکہٕ کھٮ۪تھ ٲسۍزیو نہٕ یِوان، پنُن پان ٲسۍزیو نہٕ پان کھٮ۪ن والٮ۪ن منٛز کران پیش، سگریٹ چٮ۪ن والٮ۪ن منٛز کران پیش، تموک چٮ۪ن والٮ۪ن اندر کران پیش، ناس کرن والٮ۪ن اندر کران پیش۔ فرمووُکھ، ییٚلہِ نٮ۪مازِ یِکھ، چانہِ ٲسہٕ گژھِ سُہ مُشُک نیرُن یُس چٲنِس لرِ سٲتھیَس خۄش آسہِ گژھان۔ یُتھ نہٕ پنُن ٲس دِکھ بدبوٗدار پیش کٔرِتھ، یُتھ نہٕ سُہ موزٕ لٲگِتھ یِکھ، یُتھ نہٕ سُہ قمیٖض یزار لٲگِتھ یِکھ، یتھ عٲرقہٕ مُشُک آسہِ۔ یِمو چیٖزو نِش کٔرزِ پرہیز، یِمو چیٖزو نِش کٔرزِ پرہیز۔ پنُن جسم تہِ تھٲیزِ صاف، پنُن ماحول تہِ تھٲیزِ صاف۔ جنازٕ چھِ پکناوان مسلمان پھیٚکِس پٮ۪ٹھ۔ جنازس کُن ترٲو نظرِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ زٕ لفظ درٛایہِ زبٲنہِ نبوت۔ فرموو، مستریح و مستراح منہ۔ قالوا وما المستریح والمستراح منہ؟ یہِ کیٛاہ حض گوٚو مستریح و مستراح منہ؟ شُپین ووٚن مےٚ گۄڈٕنیُک، بہٕ کرٕ از دوٚیِم ییٚتہِ بیان۔ مستریح گوٚو، اگر یہِ نیک چھُ تہٕ أمۍ لوٚب دُنیٲیی غمو تہٕ ہمو نِش نجات۔ اگر یہِ یُتھُے چھُ، یُتھ قرآنن ووٚن، ظہر الفساد فی البر والبحر بما کسبت ایدی، یہِ چھُ انتہٲیی زیادٕ پولوشن پھٔہلاوان رویہِ زٔمیٖنس پٮ۪ٹھ۔ یہِ چھُ انتہٲیی زیادٕ گندگی پھٔہلاوان رویہِ زٔمیٖنس پٮ۪ٹھ۔ فرماوان، والعبد الفاجر، یُس یہِ پھیٚکٮ۪ن پٮ۪ٹھ چھُ ہون پکناوان، اگر یہِ گندٕ اوس روٗدمُت دُنیاہس اندر، أمۍ ٲس پننہِ روحٲنی طور تہِ گندگی پھٔہلٲومٕژ، جسمٲنی طور تہِ گندگی۔ والعبد الفاجر یستریح منہ العباد۔ والبلاد والشجر والدواب۔ یُس یہِ کُلٮ۪ن چھُ آز عذاب، یُس یہِ جانور چھِ مران آز، یُس یہِ لینڈ سلایڈ گژھان چھِ آز، یُس یہِ آسمان چھِ مختلف عذاب نازل گژھان۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُ جنازس منٛز چھُ پکناوان أمۍ سٕنٛدے ذٔریعہٕ۔ أمۍ سٕنٛدِ ذٔریعہٕ چھِ بندن تہِ عذاب، أمۍ سٕنٛدِ ذٔریعہٕ چھُ کُلٮ۪ن تہِ عذاب، أمۍ سٕنٛدِ ذٔریعہٕ چھُ جانورن تہِ عذاب، أمۍ سٕنٛدِ ذٔریعہٕ چھُ نباتاتن تہِ عذاب، أمۍ سٕنٛدِ ذٔریعہٕ چھُ جماداتن تہِ عذاب۔ سبزی تہِ خراب، ژوٗنٛٹھۍ تہِ خراب۔ کیازِ؟ أمۍ چھُ جسمٲنی طور تہِ کوٚرمُت پنُن پان پولوٹڈ پیش، گندٕ پیش۔ أمۍ چھُ روحٲنی طور تہِ کوٚرمُت پنُن پان گندٕ پیش۔ یۄس أمِس تعلیٖم ٲس، یہِ گوٚو نہٕ تتھ تعلیٖمس پٮ۪ٹھ عمل پیرا۔ أمۍ دوٚپ، "Might is our right۔" آو مےٚ تہٕ جنگلس دِمہٕ بہٕ سٲرسٕے نار۔ آو مےٚ طاقت تہٕ بوٗنۍ تھاو نہٕ بہٕ کُنے۔ آو مےٚ طاقت تہٕ کُلۍ تھاو نہٕ بہٕ کُنے۔ یہِ چھُنہٕ اسلام کینٛہہ۔ اسلام چھُ دپان، پنُن ماحول تھٲیِو صاف و پاک۔ امہِ خٲطرٕ کٔرِو، کُنہِ ساتہٕ پزِ اسلٲمی تنظیٖمن تہِ کرُن۔ ییٚمہِ ساتہٕ کُلۍ درٛٮ۪نٛٹھنُک وقت چھُ آسان، یکدم پزِ ضلعہٕ جمعیتس نیرُن، تحصیل جمعیتس نیرُن۔ کُلٮ۪س 2000 پزن دِنۍ علاقس اندر نٔے۔ 3000 کُلٮ۪ن ہُنٛد پزِ اہتمام کرُن تحصیل جمعیت والٮ۪ن، ضلعہٕ جمعیت والٮ۪ن۔ پنُن اوٚنٛد پوٚک اگر بچاوُن چھُ، تیٚلہِ چھِ یہِ تہِ اسلٲمی تعلیٖم۔ نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: ظهر الفساد في البر والبحر بما كسبت أيدي الناس ليذيقهم بعض الذي عملوا لعلهم يرجعون. وقال الله تعالى في مقام آخر: ولنذيقنهم من العذاب الأدنى دون العذاب الأكبر لعلهم يرجعون. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما۔ سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم احفظنا يا فياض من جميع البلايا والأمراض. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم انصر جيوش المسلمين نصرا عزيزا، وافتح لنا وافتح لهم فتحا مبينا، وعقلا كاملا وعلما نافعا وعملا متقبلا، ورزقا واسعا وشفاء من كل داء. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. حمد و ثنا اللہ سبحانہ و تعالیٰ سٕنٛدِس ذاتِ وحدتس حق، زیبا تہٕ شایع۔ درود و رحمت، درود و عظمت، درود و برکات جملہ پیغمبران عظام علیہم الصلوۃ والسلام بالعموم، بالخصوص محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ ذاتِ اقدس و اطہرس۔ اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ چھِ أسۍ عزت و وقار وٲلۍ۔ اَسہِ چھُ اللہ تعالیٰ ہن مقام و مرتب کوٚرمُت عطا۔ أسۍ چھِ خوش قسمت تہٕ خوش بخت۔ أسۍ چھِ رۄبس نکھٕ ٹٲٹھۍ۔ أسۍ چھِ اللہ تعالیٰ ہس محبوب۔ اَسہِ چھُ رب العالمینن پنُن احسان، پنُن فضل تہٕ کرم تھوٚومُت شامل۔ اَسہِ چھُ رۄبن دینِ اسلامٕچ معرفت کٔرمٕژ عطا، یُس دین مکمل، مدلل تہٕ مفصل، یتھ اندر عقاید و عباداتن ہٕنٛز مکمل زانکٲری، یُس دین مبین معاملات و معاشرتٕکۍ تمام اصول گوٚمُت اظہر من الشمسٕکۍ پٲٹھۍ تابناک پیش کران، یُس دین اخلاق و اقدارن ہٕنٛز مکمل تعلیٖم گوٚو انسانیتس بخشان، یتھ دینس اندر طہارت تہٕ صفٲیی ہٕنٛدۍ مکمل اصول آیہِ واضح تہٕ بیان کرنہٕ۔ سورہ توبہ، آیت نمبر 108، واللہ یحب المطہرین۔ یُس یژھان مےٚ گژھِ رۄب تھاوُن ٹوٹھ، پروردگار یتھ جماعتس کر پنُن محبت عطا۔ رۄب فرماوان، واللہ یحب المطہرین۔ بیٚیہِ چھُ تُہُنٛد اللہ تعالیٰ، سُہ چھُ ٹوٹھ تھاوان، مگر پاک و صاف روزن والٮ۪ن۔ ییٚلہِ أسۍ مکمل آیت کریمہ چھِ پران، شروع چھُ کران رۄب، لا تقم فیہ ابدا، یتھ نہ حض زانٛہہ اتھ گرس منٛز نماز پرنہٕ خٲطرٕ گژھِ کھڑا۔ یہِ چھُ مسجد ضرارُک تہٕ مسجد ضرار ؤنۍ توس یا ضرار۔ مسجد ضرارُک تذکرٕ آمُت کرنہٕ، ییٚلہِ تبوکٕچ تیٲری اوس کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابو عامر ناوُک اکھ راہب، بظٲہر عبادت گزار، بقول ابن اسحاق، أمِس سۭتۍ رلے بیٚیہِ 12 نفر۔ یِمو بنوو اکھ عالی شان تعمیٖر مسجد ہٕنٛدِس ناوس پٮ۪ٹھ۔ ییٚلہِ تعمیٖر گوٚو مکمل، امہِ پتہٕ آیہِ پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر۔ تُہی کٔرِو ابتدا، اناگریشن، گۄڈنِچ نماز پرنٲوِو تُہی یتھ مسجد شریفس اندر۔ چونکہ تبوکٕچ تیٲری ٲس چلان، رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، أسۍ یِمو تبوک پٮ۪ٹھ واپس، پتہٕ کرو یتھ مسجد ابتدا، پتہٕ پرٕ بہٕ یتھ مسجد منٛز گۄڈنِچ نماز۔ تبوک پٮ۪ٹھ آیہِ واپس، مدینس نکھٕ وٲتۍ، جبریل آو علیہ الصلوۃ والسلام۔ والذین اتخذوا مسجدا ضرارا۔ بیٚیہِ بوز حض، ابو عامر تہٕ باقٕے انسانو تہٕ منافقو، یِمو رٔٹ یا یِمو بنٲو مسجد ضرار۔ کمہِ خٲطرٕ؟ وکفرا وتفریقا بین المؤمنین۔ کفرٕچ آبیٲری کرنہٕ خٲطرٕ، کفرس سگ دِنہٕ خٲطرٕ، بیٚیہِ مومنن درمیان تفرق بٲزی تراونہٕ خٲطرٕ۔ وارصادا لمن حارب اللہ ورسولہ من قبل، بیٚیہِ تِمن خلاف کمیٖن گاہ بناونہٕ خٲطرٕ، بیٚیہِ ربس تہٕ رسول صلی اللہ علیہ وسلم ہس خلاف ژۄیہِ کرنہٕ خٲطرٕ اکھ جاے تعمیٖر یِوان کرنہٕ۔ یِمن دِلس اندر یی، أسۍ کرو اسلامس خلاف سٲزش، أسۍ کرو مسلمانن خلاف اتھ مسجد اندر، مسجد ہٕنٛدِس ناوس پٮ۪ٹھ مختلف ژۄیہِ، أسۍ کرو ربس تہٕ رسول صلی اللہ علیہ وسلمس خلاف لڑایہِ ہٕنٛز تیٲری، جنگٕچ تیٲری۔ یِم آیہِ تۄہہِ برونٛہہ کنہِ۔ وَلَيَحْلِفُنَّ إِنْ أَرَدْنَا إِلَّا الْحُسْنَى۔ یِم یِن امہِ پتہٕ، یِم ہاون قسم، یِم دپن، اسہِ چھُ رُت ارادٕ، اسہِ اوس رُت انٹینشن، اسہِ اوس رُت کنسپٹ، أسۍ ٲسۍ نہٕ یژھان بدل کینٛہہ سوائے خیر، مگر واللہ یشہد انہم لکاذبون۔ چون رب چھُ گوٲہی دِوان، یِم چھِ وننس منٛز اپزٲرۍ، یِم چھِ قولس منٛز اپزٲرۍ، یِم چھِ فعلس منٛز اپزٲرۍ۔ یہِ چھے منافقن ہٕنٛز چال یا رسول اللہ صلی اللہ علیہ وسلم۔ یِہنٛدٮ۪ن قسمن کُن گٔژھۍ زِ نہٕ کینٛہہ، یِہنٛدٮ۪ن چانٹٮ۪ن کُن گٔژھۍ زِ نہٕ کینٛہہ، یِہنٛدٮ۪ن الفاظن کُن گٔژھۍ زِ نہٕ کینٛہہ، یِہنٛدِس ظٲہرس کُن گٔژھۍ زِ نہٕ کینٛہہ۔ اتھ مسجد اندر أژۍزیو نہٕ زٕہٕے یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ جبریل آو یہِ آیت کریمہ ہٮ۪تھ، رسول اللہ صلی اللہ علیہ وسلم ہو کوٚر وحشی بن حرب رضی اللہ تعالیٰ عنہس تہٕ أمۍ سٕنٛدٮ۪ن ساتھین حکم، تُہۍ گٔژھِو، یہِ تعمیٖر کٔرِہُن تُہۍ زمیٖن بوس، یہِ زٲلِہُن۔ اتھ تعمیٖرس چھُنہٕ پسند کران پروردگار۔ یہِ چھُ مسجد ہٕنٛدِس ناوس پٮ۪ٹھ فتنہٕ فساد۔ یہِ ما تھٲیِو رویہِ زمیٖنس پٮ۪ٹھ موجود۔ یہِ کٔرِہُن تُہۍ زمیٖن بوس اور یہِ مسجد ناوٕچ، ضرار ناوٕچ مسجد، یہِ کٔرِہُن تُہۍ زالنُک کردار پیش۔ امہِ پتہٕ اللہ تعالیٰ فرماوان، لا تقم فیہ ابدا۔ اتھ مسجد منٛز گٔژھۍزیو نہٕ زٕہٕے نماز پرنہٕ خٲطرٕ کھڑا۔ تیٚلہِ کتھ منٛز گٔژھۍزیو؟ لمسجد اسس علی التقوی من اول یوم احق ان تقوم فیہ۔ لمسجد اسس علی التقوی۔ تُہۍ گٔژھِو نماز پرنہٕ خٲطرٕ کھڑا تتھ مسجد اندر، ییٚمِچ بُنیاد چھُ گۄڈنِکے دۄہ پٮ۪ٹھ تقواہس پٮ۪ٹھ ترٛاونہٕ آمٕژ، یا رسول اللہ۔ صلی اللہ علیہ وسلم۔ مفسرین چھِ لیکھان، یہِ گٔے مسجد قباء۔ پتہٕ چھِ لیکھان مفسرین، یہِ گٔے مسجد نبوی۔ یِمن دۄشوٕنی مسجدن آیہِ رۄب سٕنٛدِ طرفہٕ یہِ بشارت دِنہٕ، لمسجد أسس على التقوى من أول يوم أحق أن تقوم فيه۔ یتھ مسجد گۄڈنِکے دۄہ چھِ آمٕژ تقواہس پٮ۪ٹھ بُنیاد تراونہٕ، أتھۍ مسجد منٛز چھُ تُہنٛدِ خٲطرٕ زیبا۔ تُہۍ گٔژھِو یِمنٕے مسجدن منٛز قیام کرنہٕ خٲطرٕ کھڑا، نماز پرنہٕ خٲطرٕ پیش کرن۔ پنٕنۍ ذاتِ مبارک رکوع کٔرِو، سجود کٔرِو، عبادت کٔرِو، ذکر و اذکار کٔرِو۔ لمسجد أسس على التقوى۔ کتھ مسجد اندر؟ مسجد قباء تہٕ مسجد نبوی۔ مسجد قباء تہٕ مسجد نبوی۔ دۄشوٕنی ہٕنٛز تاریخ گژھِ تھوڑا معلوم آسٕنۍ۔ مسجد قباء بنٲوٕکھ ییٚلہِ مکۃ المکرمہ پٮ۪ٹھ ہجرت کٔرِتھ درٛایہِ، اتھ بستی منٛز ٹھہرٲے ربِ کائناتن چٲنۍ تہٕ میٲنۍ پیغمبر صلی اللہ علیہ وسلم قریباً 10 رٲژن۔ یِمن 10 رٲژن اندر بیٖٹھۍ اتھ قباء بستی اندر نبی رحمت صلی اللہ علیہ وسلم۔ اتہِ اوس قبیلے بنو عمرو بن عوف، قبیلے بنو عمرو بن عوف، أتھۍ قبیلس اندر ترٲو اکہِ مسجدِ ہٕنٛز بُنیاد پننہِ دستِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ ناو اوس اتھ بستی کیٛاہ؟ قباء۔ أتھۍ قباء بستی پٮ۪ٹھ پیوٚو مسجد ناو۔ کیٛاہ پیوٚس ناو؟ مسجد قباء۔ کیٛاہ توٚر وۄنۍ فکرِ؟ مسجدن ہٮ۪کو ناو، مسجدن ہٮ۪کو ناو تھٲوِتھ، یا ہٮ۪کوس بستی ہٕنٛدِس ناوس پٮ۪ٹھ، یا ہٮ۪کوس شخص سٕنٛدِس ناوس پٮ۪ٹھ، یا ہٮ۪کوس بیٚیہِ کُنہِ القابن ہٕنٛدِس ناوس پٮ۪ٹھ ناو تھٲوِتھ۔ امہِ پتہٕ درٛایہِ اتھ مسجد بُنیاد تراونہٕ پتہٕ پراپر مدینہ منورہ۔ اتہِ تہِ ترٲوٕکھ بیٚیہِ مسجدِ ہٕنٛز بُنیاد۔ اتھ مسجد تھووُکھ ناو مسجد نبوی۔ گۄڈٕنیتھ ترٲوٕکھ بُنیاد مسجد قباہس، پتہٕ ترٲوٕکھ مسجد نبویس۔ مگر مسجد قبہُک روٗد یوٗتاہ محبت، پرٛٮ۪تھ بٹوارِ دۄہ ٲسۍ گرے نیران وضو کٔرِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٔژن ؤرین روٗدۍ مدینہ منورہ؟ 10 ؤرین۔ کٔژن ؤرین؟ اتھ مسجد خٲطرٕ اوس یوٗتاہ لگاو، امہِ مسجد ہُنٛد اوس یوٗتاہ پیار، امہِ مسجد شریفُک اوس یوٗتاہ لول۔ بٹوارِ دۄہ ٲسۍ گرے نیران، طہارت حٲصِل کٔرِتھ، پٲکی حٲصِل کٔرِتھ، وضو کٔرِتھ، گاہے ٲسۍ پیدل گژھان، گاہے ٲسۍ سوارِ پٮ۪ٹھ گژھان۔ بٹوارِ دۄہ واتان کوٚت ٲسۍ؟ مسجد قباء۔ مسجد قباہس منٛز ٲسۍ پران زٕ رکٲژ نماز۔ فرمووُکھ، یہِ چھُ سُنت، یُس عمرہ کرنہِ گژھِ، یُس حج کرنہِ گژھِ، ییٚمِس مدینہ شریفس اندر لمحات و لحظات بسر کرنُک دی توفیق ذاتِ پاکِ حضرت۔ تُہۍ تہِ ٲسۍزیو بٹوارِ دۄہ گژھان ہوٹلہٕ منٛزٕے طہارت حٲصِل کٔرِتھ، پٲکی حٲصِل کٔرِتھ، وضو کٔرِتھ، غسل کٔرِتھ، نٔے پلو لٲگِتھ۔ من تطہر فی بیتہ۔ أمِس حج کرن وٲلِس تہٕ عمرہ کرن وٲلِس کُس گوٚو وۄنۍ گرٕ؟ ہوٹل۔ کُس گوٚوس گرٕ؟ ہوٹل یا کمرٕ، ییٚتہِ یہِ ڈیرس۔ یہِ کیٛاہ کرِ کٲم؟ من تطہر فی بیتہ ثم اتی مسجد قباء۔ امہِ پتہٕ ہیٚکہِ گاڑِ تہِ کھٔسِتھ، امہِ پتہٕ ہیٚکہِ پیدل تہِ۔ 20 منٹ لگن۔ یُس بُڈٕ پہم آسہِ، اوٚڑ گنٹہٕ لگٮ۪س۔ امہِ پتہٕ آو ہوٹلہٕ پٮ۪ٹھ، کمرٕ پٮ۪ٹھ وضو کرنہٕ پتہٕ مسجد قباہس تام۔ فصلی فیہ صلاۃ۔ اتہِ پجن زٕ رکٲژ نماز۔ کان لہ کاجر عمرۃ۔ زٕ رکٲژ نماز پرنس دِیس ثواب پروردگار زن تہِ کوٚرُن اکھ عمرہ فی سبیل اللہ۔ اکہِ عمرہُک ثواب لیکھٮ۪س نامہ اعمالس پروردگار۔ أسۍ تہِ کرہوس دعا۔ دپوس، یِم چشمہٕ وٕچھن نوٗرِ وتہِ ہٕنٛز گردِ مُبارک۔ واریاہ کال ووت گژھنس تۄہہِ تہِ تہٕ مےٚ تہِ۔ پروردگارا، کرکھ نا سۄ وتھ سانہِ خٲطرٕ سہل تہٕ آسان۔ یِم چشمہٕ وٕچھن نوٗرِ وتہِ ہٕنٛز گردِ مُبارک۔ ہا عرشہِ والیا فرشہِ کٮ۪ن دِتھ تار مدیٖنس۔ ہا عرشہِ والیا فرشہِ کٮ۪ن دِتھ تار مدیٖنس۔ کیازِ؟ یِم چشمہٕ لوسم نظر دِوان ہاوِ نا اللہ۔ گژھ حض یتھ جماعتس مہربان۔ یِم چشمہٕ لوسم نظر دِوان ہاوِ نا اللہ۔ تِم سرو وٕچھہکھ یِم گٔمٕتۍ سرشار مدیٖنس۔ کیٛاہ وٕچھ؟ تتھ منٛز چھُ تامتھ ڈاپھ ترٲوِتھ صادق المصدوق۔ تتھ منٛز چھُ تامتھ ڈاپھ ترٲوِتھ صادق المصدوق۔ تا روزِ جزا عزتُک برہان مدیٖنس۔ مگر انور چھُ پنُن حال ونان یارِ قدیٖمس۔ طاقت ما گوس؟ یارِ قدیٖم گوٚو ذاتِ پاکِ حضرتِ اللہ۔ انور چھُ پنُن حال ونان یارِ قدیٖمس۔ کر واتہٕ با ایمان بہٕ تہِ نالان مدیٖنس۔ کر واتہٕ با ایمان بہٕ تہِ نالان مدیٖنس۔ اتھ مسجد منٛز کیازِ گٔژھِو کھڑا؟ فرمان، فیہ رجال یحبون۔ اتھ مسجد قباہس منٛز چھِ تِم انسان پران نماز۔ فیہ رجال یحبون ان یتطہروا۔ اتھ مسجد منٛز چھِ تِم قیامس منٛز یِم پاک چھِ یا رسول اللہ صلی اللہ علیہ وسلم، یِم صفٲیی پسند، یِم طہارت حٲصِل کرن وٲلۍ۔ واللہ یحب المطہرین۔ اللہ تعالیٰ چھُ پاک روزن والٮ۪ن پسند کران۔ مسجد قباہس منٛز یِم نماز پرن، تِمن دِژ ربن گارنٹی، یِم چھِ پاک۔ یِمن آو وننہٕ، تُہۍ کیٛاہ چھِو کران؟ فرموکھ، أسۍ چھِ استنجا وِزِ ضروٗر آب کران استعمال۔ وارٕ تھٲیزیو خیال، طہارت تہٕ پٲکی۔ ییٚلہِ أسۍ لۄکُٹ پِشاب یا بوٚڑ پِشاب کرو، حُکم چھُ، اگر نہٕ آب آسہِ، تیٚلہِ کٔرۍزیو میٚژ استعمال۔ کم از کم ترٛےٚ ٹُجہِ۔ کٔژ؟ ترٛےٚ۔ اگر نہٕ ترٛیٚیو سۭتۍ، تیٚلہِ پانٛژھ۔ اگر نہٕ پانٛژھ، تیٚلہِ ستھ۔ وۄنۍ ییٚلہِ آب آسہِ، تیٚلہِ چھَنہٕ میٚژ استعمال کرنٕچ ضروٗرت۔ وٕنہِ تہِ چھِ میتن غسل دِنہٕ وِزِ اکثر غسال، تِم چھِ دپان، شاید چھُ یہِ سُنت، ییٚلہِ آب، تیٚلہِ چھَنہٕ میٚژ کرنٕچ ضروٗرت استعمال۔ یہِ چھِ تتھ موقعس پٮ۪ٹھ ییٚلہِ نہٕ آب اویلیبل آسہِ، مگر کٔشیٖرِ منٛز چھُ وُنہِ تہِ سانہِ ماجہِ تہٕ بُزرگ ییٚلہِ میتس غسل دِن، یِم چھِ ضروٗر کران آب ٲسِتھ تہِ میٚژ استعمال۔ یہِ چھُنہٕ ضروٗری۔ امہِ سۭتۍ چھِ بعضے یِم میت گژھان مختلف چیٖزن ہٕنٛدۍ شکار۔ یتھ پچہِ پٮ۪ٹھٕے آسان، تتھ پچہِ چھِ یہِ میٚژ لاران تہٕ یہِ چھِ جسمس لاران کٔمِس؟ میتس۔ ییٚلہِ آب تۄہہِ اویلیبل چھُ، تۄہہِ چھَنہٕ میٚژ استعمال کرنٕچ ضروٗرت۔ مسجد قباہس منٛز یِم نماز پرن وٲلۍ، تِم ٲسۍ استنجا وِزِ کیٛاہ کران استعمال؟ آب کران استعمال۔ وضوہس اندر چھِ مقدار مقرر، غسلس اندر چھِ آبٕچ مقدار مقرر۔ یوٗتاہ آب خرچٲوزیو وضوہس، یوٗتاہ آب خرچٲوزیو غسلس، مگر استنجا چھُ امہِ نِش مستثنا۔ وارٕ کٔرزیو غور، استنجا خٲطرٕ یوٗتاہ پٲکی حٲصِل کرنس منٛز آب لگہِ ضروٗرت، اتھ چھنہٕ مقدار متعین تہٕ مقرر۔ یہِ چھِ پٲکی کرٕنۍ حٲصِل۔ استنجاہس منٛز اگر اکھ نٲر بجایہِ زٕ نارِ تہِ کرو استعمال، لا بأس فیہ۔ دۄیو ناریو بجایہِ اگر ترٛےٚ نارِ تہِ گژھن استعمال، لا بأس فیہ۔ مگر طہارت چھِ حٲصِل، پٲکی چھِ حٲصِل کرٕنۍ۔ اگر سہل انگٲری زٲنۍ، تیٚلہِ چھُ پرُن بخاری کتاب الجنائز، راوی چھُ عبداللہ ابن عباس رضی اللہ عنہما، فرمان: مر النبی صلی اللہ علیہ وسلم علی قبرین، گزرے اکہِ مرگزار کِنۍ، قبرستان کِنۍ رسول اللہ صلی اللہ علیہ وسلم۔ قبرستانس اندر کۭژاہ چھِ آسان قبر؟ ہژٕ بز۔ مگر دۄن قبرن متعلق کوٚرُکھ اشار، فقال انہما لیعذبان، مےٚ سۭتۍ ییٚمہِ قبرستانٕچ زیارت کرن والیو۔ کیٛاہ درٛاو؟ قبرستان گژھِ منٛزٕ منٛزٕ۔ ییٚلہِ میت گُزرِ ترٛٮ۪ن دۄہن اجتماعی طور؟ نہ، نہ۔ جمعہ دۄہ مخصوٗص؟ نہ۔ عیٖز دۄہ مخصوٗص؟ نہ۔ یِم کتھٕ گژھن یاد تھاونہِ۔ یہِ چھُ دیٖن۔ امہِ خٲطرٕ چھُنہٕ کانٛہہ دۄہ مُقرر، امہِ خٲطرٕ چھُنہٕ کانٛہہ وار مُقرر۔ مہراز بنیو، أمِس چھُ ضروٗر گژھُن قبرستان۔ گژھُن چھُسا؟ توٚتام دِیَس نہٕ موج ہووُر گژھنہٕ، یوٚتام نہٕ کوٚت گژھِ؟ قبرستان۔ غلط۔ یہِ چھُنہٕ شریعت، یہِ چھُنہٕ دیٖن۔ عیٖز دۄہ دِنہٕ نہٕ توٚتام چاے چٮ۪نہٕ، یوٚتام نہٕ کوٚت گژھو؟ قبرستان۔ غلط۔ بیٛاکھ رٮ۪واجا، ییٚمِس گۄڈٕنِچی عیٖد آسہِ، تور چھُ ضروٗر گژھُن۔ ضروٗری چھا گژھُن؟ یُس گُزریومُت آسہِ، أمِس آیہِ اَمہِ پتہٕ گۄڈٕنِچی عیٖد۔ مول دی نہٕ توٚتام عیٖز خرچے، نہ دی توٚتام گرٕ اژنَے۔ ماسوٗ چھُے گُزریومُت، گۄڈٕ چھُے تور گژھُن۔ یہِ رٮ۪واج تہِ کٔرِو کم۔ عیٖز دۄہ چھِ تِمن تہِ خوشی، ژےٚ تہِ خوشی۔ تِمن مہٕ پاو عیٖز دۄہ میت یاد۔ یہِ رٮ۪واج کٔرِو بنٛد۔ البتہ قبرستان گٔژھِو۔ اَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ لِتُذَکِّرَ الْمَوْتَ۔ موت پیٚیہِ یاد۔ سلفن نِش بہتریٖن موقعہٕ، رٲژ ہُنٛد موقعہٕ۔ بیٚیہِ انفرٲدی طور پتہٕ ہنا غور کرُن۔ راتھ اوس مےٚ سۭتۍ وۄتھان تہٕ راتھ اوس مےٚ سۭتۍ کھٮ۪وان تہٕ چٮ۪وان۔ پتہٕ سُہ دُعا تھوڑا ذہنس منٛز اَنُن، انتم سلفنا، تُہی چھِو برونٛٹھ اتھ گرس کُن، ونحن خلوفنا، أسۍ چھِو پتہٕ پتہٕ اُکنُے پکان۔ اسہِ تہِ چھُ یِہوٚے گرٕ۔ دۄن قبرن متعلق آو ہاونہٕ، ساسہٕ بز، ہژٕ بز قبر، دۄن قبرن متعلق آو ہاونہٕ۔ انہما لیعذبان، یِمن دۄن قبرن آو مےٚ ہاونہٕ، یِمن چھُ گژھان عذاب۔ رۄبہ یتھ جماعتس قبرِ ہٕنٛدِ عذاب نِش نجات، سانٮ۪ن والدینن نجات، ونن وٲلِس تہٕ بوزن والٮ۪ن نجات۔ وما يعذبان في كبير۔ یِمو اوس نہٕ شرک کوٚرمُت کینٛہہ، یِمو اوس نہٕ بدعت کوٚرمُت کینٛہہ، یِمو اوس نہٕ ژوٗر کٔرمٕژ کینٛہہ، یِمو اوس نہٕ سحر کوٚرمُت کینٛہہ، یِمو اوس نہٕ قتلِ ناحق کوٚرمُت کینٛہہ، یِمو اوس نہٕ کٲنٛسہِ پٮ۪ٹھ تہمت لگٲومٕتۍ۔ یِم گٔے بٔڑۍ گۄناہ۔ یِم کیٛاہ گٔے؟ وما يعذبان في كبير۔ بڑیو گۄناہو ہٕنٛدِ وجہ چھُنہٕ یِمن عذابِ قبر۔ ؤلِو بہٕ ونہو، اما احدہما، أکِس چھُ عذابِ قبر، فکان لا یستتر من بولہ، فکان لا یستتر من بولہ۔ گۄڈٕنِکِس چھُ عذابِ قبر، یہِ چھُ اوسمُت لۄکُٹ پِشاب بوٚڑ پِشاب کران، مگر یہِ چھُنہٕ اوسمُت پِشاب چھیٖنٹو نِش پنٕنۍ پلو تہٕ پان بچاوان۔ یہِ چھُ اوسمُت پِشاب کرنس منٛز غیر محتاط، غیر سنجیدٕ۔ أمِس چھُنہٕ اوسمُت یہِ خیال، پِشاب کرنہٕ وِزِ کِتھ پٲٹھۍ پزِ مےٚ پنُن پان کرُن آدابن اندر پیش۔ أمِس چھُ سکِن ٹایٹ اوسمُت لٲگِتھ أزکِس جوانس۔ أمِس چھُنہٕ اوسمُت پتھر بنان بِہُن، یہِ چھُ اوسمُت کھڑہٕے روزان۔ وۄنۍ اگر بیوٗٹھ تہِ کُنہِ ساتہٕ، أمِس آو دٔچھِنۍ تہِ پِشاب چھیٖنٹہٕ، کھووُر تہِ پِشاب چھیٖنٹہٕ۔ یہِ بیوٗٹھ شیر باغ یپٲرۍ مرگُزار، أڑۍ چھِ یِوان، تِم چھِ مرگُزارس کُن تہِ پِشاب کران۔ أڑۍ چھِ یِوان، تِم چھِ منٛز وتہِ پِشاب کران۔ أمۍ تھوو نہٕ نہ ستر پوشی ہُنٛد خیال، نہ یِمو پِشاب چھیٖنٹو نِش پنٕنۍ پلو تہٕ پنُن پان بچاونُک خیال۔ أمِس کتہِ گٔے أزکِس جوانس پتہ، مےٚ کُکُن چھُ پِشاب کرنہٕ وِزِ بِہُن؟ یہِ چھُ تِم پلو لٲگِتھ، یہِ چھُ کھڑہٕے پِشاب کران، یہِ چھُنہٕ وٕچھنٕے رویہِ قبلہٕ کیٛاہ گٔے، قبلس کُن تھڑ کرٕنۍ کیٛاہ گٔے۔ یِم چھِ آسان موبایلس پٮ۪ٹھ کتھ تہِ کران، یپٲرۍ آسان کیٛاہ کران؟ پِشاب تہِ کران۔ مگر عذابِ قبرُک گۄڈٕنیُک سبب پِشاب چھیٖنٹو نِش پنُن پان غیر محتاط پیش کرُن، نمبر 1۔ دوٚیمِس، وَأَمَّا الْآخَرُ فَكَانَ يَمْشِي بِالنَّمِيمَةِ، فَكَانَ يَمْشِي بِالنَّمِيمَةِ۔ بیٛاکھ چھُ نمازِ گُزار، جمعہ تہِ پران گۄڈٕنِکِس صفس۔ یُتھ نہٕ تۄہہِ ہتک گژھِوٕ، بہٕ چھُس یہِ سمجھاونہٕ خٲطرٕ۔ یہِ دوٗنے باہہِ یِوان، 11:30 یِوان۔ اصل۔ یِم 1 بجہِ یِوان، 12:45، تِمن کیٛاہ حٲصِل؟ تہِ چھُ اللہ تعالیٰ بہتر۔ سُلہِ چھُ یُن۔ مگر فَكَانَ يَمْشِي بِالنَّمِيمَةِ۔ یہِ ییٚلہِ جمعہ پٔرِتھ درٛاو، یہِ اوس چُغل خوری کران، أکۍ سٕنٛز کتھ أکِس تہٕ بیٚیہِ سٕنٛز کتھ۔ پتہٕ اوس وٕچھان پانہٕ یِمن دۄن تماش، یِمن اوس دِوان جھگڑٕ، فتنہٕ تہٕ فساد بپا۔ پتہٕ اوس بیٚیِس ونان، دپان اوسُس، تیُتھ ترٛوو مےٚ پھیوٚر، وُمرِ گژھکھ نہٕ صلاح۔ تیُتھ ترٛوو مےٚ پھیوٚر، وُمرِ گژھکھ نہٕ۔ تۄہہِ کیٛاہ توٚر فِکرِ؟ واز بوزُن سہل، پرُن سہل، سمجھُن سخ۔ اسلام یژھان جسمٲنی طہارت تہِ، روحٲنی طہارت تہِ۔ جسمٲنی طہارت گٔے پِشاب چھیٖنٹو نِش پنُن پان، روحٲنی طہارت گٔے غیبت کٔرۍ زِ نہٕ، تیٚلہِ چھُے نہٕ جمعہ پرنس حسرٕے۔ چُغلۍ کھیٚیہِ زِ نہٕ، أکۍ سٕنٛز کتھ أکِس، بیٚیہِ سٕنٛز کتھ۔ از چھِ اسلٲمی جماعژن سۭتۍ پکن وٲلۍ لُکھ أکِس اکھ متعلق غیبت کران، أکِس اکھ متعلق چُغلۍ کھٮ۪وان، ونان، بہٕ گوس رُکنِ خاص، بہٕ گوس رُکنِ عام۔ تیُتھ دیُت مےٚ پانہٕ ؤنۍ پھیوٚر، سٲری رلن، مگر یِم زٕ رلن نہٕ۔ یہِ کٔمۍ دیُتُکھ؟ أمۍ چُغل خورن۔ ساروی کھۄتہٕ گندٕ انسان چھُ یِہوٚے، ساروی کھۄتہٕ ریجیکٹڈ انسان چھُ یِہوٚے، یُس نہٕ دۄن ہُنٛد صلح چھُ برداشت کران کینٛہہ۔ یہِ چھُ روحٲنی پولیوٹڈ، یہِ چھُ سپرچولی پولیوٹڈ۔ أمۍ سُنٛد ریش تھاوُن تہٕ نہ تھاوُن، أمۍ سٕنٛز کلس پٮ۪ٹھ ٹوٗپۍ تھاوٕنۍ تہٕ نہ تھاوٕنۍ، اگر أمۍ دیٖن پوٚرمُت آسہِ ہے۔ لا يحل الكذب إلا ثلاثة۔ اپُز ونُن چھُنہٕ شریعتس منٛز اجازت۔ اپُز ہٮ۪کوا ؤنِتھ؟ کیازِ تِمو فرموو، عليكم بالصدق فإن الصدق يهدي إلى البر والبر يهدي إلى الجنة۔ بہٕ چھُسو تاکید کران، پٔزۍ بٔنۍزیو، پٔزۍ بٔنۍزیو۔ يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين۔ لوٗکو، پانسٕے گژھِ نۄقصان، مگر اپُز ؤنۍزیو نہٕ۔ گرس گژھِ نۄقصان، اپُز ؤنۍزیو نہٕ۔ پٔزیارٮ۪ن منٛز بٔنۍزیو۔ إياكم والكذب، فإن الكذب يهدي إلى الفجور، والفجور يهدي إلى النار۔ بہٕ چھُسو تۄہہِ تاکید کران، اپزِ نِش بٔچۍزیو۔ اپُز چھُ واتناوان فسق و فجورس تام، فسق و فجور چھُ واتناوان جہنمس تام۔ مگر ترٛٮ۪ن موقعن پٮ۪ٹھ چھُ اپُز وننس تہِ اجازت۔ کٔژن موقعن پٮ۪ٹھ؟ زٕ پٔرِو تُہۍ پانے۔ ام کلثوم بنت عقبہ رضی اللہ عنہا، ما سمعت رسول الله صلى الله عليه وسلم يرخص في شيء من الكذب إلا في ثلاث۔ دیُت نہٕ رخصت چٲنۍ تہٕ میٲنۍ پیغمبر صلی اللہ علیہ وسلم ہن اپزیُک مگر ترٛٮ۪ن موقعن پٮ۪ٹھ۔ زٕ پٔرۍزیو گرِ پانے۔ یہِ چھُ ابو داؤدُک حدیث، یہِ چھُ ترمذی شریفُک حدیث۔ فرماوان، كان رسول الله صلى الله عليه وسلم يقول: لا أعده كاذبا، لا أعده كاذبا۔ یُس یِمن ترٛٮ۪ن موقعن پٮ۪ٹھ اورٕ یورٕ الفاظن ہے کٲم، سُہ یی نہٕ اپزیور مُجرا۔ ترٛٮ۪ن موقعن منٛز ونہٕ بہٕ آز اکھ موقعہٕ۔ الرجل يصلح بين الناس۔ سُہ شخص یُس دۄن مسلمانن یا دۄن انسانن دی پانہٕ ؤنۍ کیٛاہ کٔرِتھ؟ صلح۔ اگر صلح کرناونس منٛز الفاظ پیٚین اورٕ یورٕ تہِ ونٕنۍ، تٔمۍ چھُنہٕ تہِ ووٚنمُت کینٛہہ، تٔمۍ چھُ نار چھوٚکمُت۔ کٲشُر گوٚو نا یی؟ تٔمۍ چھُ اورٕ کیٛاہ چھوٚکمُت؟ نار چھوٚکمُت۔ ترٛاوَن نہٕ کُنہِ۔ سُہ چھُ مےٚ آز تہِ مارُن تہٕ، یہِ چھا کٲشِرۍ وَنان؟ سُہ چھُ مےٚ آز تہِ مارُن تہٕ پگاہ تہِ مارُن۔ بہٕ چھُس مٔنٛزۍ میڈیٹر۔ بہٕ گوس أمِس نِش، مےٚ بوٗز أمِس نِش یِم الفاظ، مگر پتہٕ آس بہٕ عبدالرحمانس نِش۔ بہٕ ہا گٔیاس أمِس دوستس چٲنِس نِش۔ تٔمۍ ہا دوٚپ، مے توٚگ نہٕ یہِ عبدالرحمان پرٛزناوُن۔ یہِ چھُ بڑٕ باصلاحیت، بڑٕ شریف۔ أمۍ سٕنٛز چھے واریاہ خوٗبی مےٚ معلوٗم۔ یہِ چھُے بڑٕ اعلیٰ اوصافن ہُنٛد مٲلِک۔ تٔمۍ کیٛاہ چھُ ووٚنمُت؟ تٔمۍ چھُ ووٚنمُت، کُنہِ ترٛاوَن نہٕ، مارن، کُنہِ ترٛاوَن نہٕ۔ أمِس چھُ مےٚ آز تہِ مار دیُن تہٕ پگاہ تہِ مار دیُن۔ ییٚمۍ کیٛاہ ووٚن؟ ییٚمۍ ہسا ووٚن، یہِ توٚگ نہٕ پرٛزناوُن مےٚ کینٛہہ، یہِ چھُ بڑٕ شریف، باصلاحیت۔ غرض چھُس یِمن دۄن گوٚژھ گژھُن، أمۍ رلٲے پنٕنۍ الفاظ، لا أعده كاذبا۔ یُتھ انسان یی نہٕ اپزیور مُجرا در دربارِ حضرت اللہ۔ پنٕنۍ سوسائٹی کٔرِہُن روحٲنی طور تہِ پاک، پنٕنۍ سوسائٹی کٔرِہُن مادی طور تہِ پاک۔ جسم تہِ بچٲیِو، ایمان تہِ بچٲیِو پولوٹڈ کرنہٕ نِش، گندگی نِش۔ فرمووُکھ، لولا أشق على أمتي۔ ییٚلہِ نمازِ ٲسِو یِوان، ییٚلہِ جمعہس ٲسِو یِوان، ییٚلہِ درسس ٲسِو یِوان، ییٚلہِ اجتماعس ٲسِو یِوان، بخاری 887 حدیث نمبر، لولا أشق على أمتي۔ ؤلِو بہٕ وَنو اسلامس اندر کۭژاہ چھو طہارت تہٕ صفٲیی اہمیت۔ لولا أشق على أمتي، ہرگاہ نہٕ میٲنِس اُمتس گژھِ ہے گرا، لأمرتهم بالسواك مع كل وضوء۔ پرٛٮ۪تھ کُنہِ وضوٗہس سۭتۍ دِمہٕ اکھ حُکم، ضروٗر ٲسۍزیو کران مسواک۔ وفي رواية لولا أشق على أمتي لأمرتهم بالسواك مع كل صلاة۔ نبی صلی اللہ علیہ وسلم فرماوان، اگر نہٕ تۄہہِ مُشکِل گژھِ، بہٕ وَنہٕ، توٚتام چھو نہٕ نٮ۪مازٕے، یوٚتام نہٕ پرٛٮ۪تھ نٮ۪مازِ وِزِ کٔرِو پنُن پان مسواکس اندر پیش۔ مسواکس اندر پیش۔ کیازِ؟ السواك مطهرة للفم ومرضاة للرب۔ امہِ مسواکٕکۍ فٲیدٕ چھُ، مسواک کرن وٲلِس چھو رب سٕنٛز رضامندی حٲصِل گژھان، مسواک کرن وٲلِس چھُ ٲسٕچ بدبو گژھان دوٗر۔ ییٚلہِ نٮ۪ماز ٲسِو یِوان، سگریٹ چٮ۪تھ ٲسۍزیو نہٕ یِوان، گُٹکہٕ کھٮ۪تھ ٲسۍزیو نہٕ یِوان، پنُن پان ٲسۍزیو نہٕ پان کھٮ۪ن والٮ۪ن منٛز کران پیش، سگریٹ چٮ۪ن والٮ۪ن منٛز کران پیش، تموک چٮ۪ن والٮ۪ن اندر کران پیش، ناس کرن والٮ۪ن اندر کران پیش۔ فرمووُکھ، ییٚلہِ نٮ۪مازِ یِکھ، چانہِ ٲسہٕ گژھِ سُہ مُشُک نیرُن، یُس چٲنِس لرِ سٲتھیَس خۄش آسہِ گژھان، یُتھ نہٕ پنُن ٲس دِکھ بدبوٗدار پیش کٔرِتھ، یُتھ نہٕ سُہ موزٕ لٲگِتھ یِکھ، یُتھ نہٕ سُہ قمیٖض یزار لٲگِتھ یِکھ، یتھ عرقہٕ مُشُک آسہِ، یِمو چیٖزو نِش کٔرزِ پرہیز۔ یِمو چیٖزو نِش کٔرزِ پرہیز۔ پنُن جسم تہِ تھٲیزِ صاف، پنُن ماحول تہِ تھٲیزِ صاف۔ ماحول کمہِ سۭتۍ گژھِ صاف؟ پنُن پان کٔرزِ شجر کٲری منٛز پیش۔ کُل ٲسۍ پننِس آنگنس منٛز دِوان، کُل ٲسۍ پننِس أنٛدۍ پٔکِس منٛز دِوان۔ أزیُک ساینس چھُ ونان، أکِس گرس چھُ رُت ایٹماسفیئر تہٕ ماحول حٲصِل کرنہٕ خٲطرٕ 8 پٮ۪ٹھ 14 کُلٮ۪ن ہٕنٛز ضروٗرت۔ 8 پٮ۪ٹھ کوٚتام؟ 14 کُلٮ۪ن ہٕنٛز ضروٗرت۔ ییٚلہِ 1947 منٛز برِ صغیر گوٚو آزاد ہندوستان، پاکستان، بنگلہ دیش، تمہِ ساتہٕ ٲس سروے کرنہٕ آمٕژ، رویہِ زٔمیٖنس پٮ۪ٹھ اوس 3.3 رقبہٕ فیصد، 3.3 رقبہٕ اوس جنگلاتو سۭتۍ آوُر۔ آز چھِ تیٖژ کٹٲے کرنہٕ آمٕژ، آز چھُ یہِ گٹیومُت، یہِ چھُ 1.8 رقبہٕ۔ تمہِ ساتہٕ کیٛاہ اوس؟ 3.3 رقبہٕ زٔمیٖنُک، یتھ منٛز کُلۍ ٲسۍ۔ آز بنے أسۍ جنگل ژٹن وٲلۍ۔ نتیجہٕ درٛاو، آز چھُ مینڈرس اندر تہِ، آز چھُ یپٲرۍ وٲر ونس اندر تہِ لینڈ سلائیڈ گژھنہٕ سۭتۍ 50 مکان گٔمٕتۍ زٔمیٖن بوس۔ اسلام چھُ دپان، پنُن ماحول تھٲیہُن پاک و صاف۔ امہِ خٲطرٕ چھُ تۄہہِ ہدایت کران، مےٚ کران ہدایت محمد رسول اللہ صلی اللہ علیہ وسلم۔ کُل ٲسۍزیو دِوان، کیازِ ماحول گوٚو تیوٗتاہ گندٕ۔ پر ایئر چھِ ایئر پولوشن سۭتۍ 70 لچھ لُکھ دُنیاہس منٛز مران۔ کۭتیاہ؟ 70 لچھ لُکھ چھِ مران، یۄس یہِ فضٲیی آلوٗدگی چھِ کائناتس اندر۔ پر ایئر 70 لیکھ، یہِ چھَنہٕ لۄکٕٹ کتھ۔ اوے فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، بخاری شریف، ما من مسلم غرس غرسا۔ فرماوان، یُس تہِ مسلمان کُل چھُ دِوان، ژوٗنٛٹھ کُل، ٲر کُل، ژٕنَن کُل، بیٚیہِ کانٛہہ کُل، فأکل منہ انسان، امہِ پتہٕ چھِ امہِ کُلہِ منٛز اپٲرۍ مسافر پکان، لٔنڈ چھِ بۄن ؤژھمٕژ، أمِس چھِ بۄچھِ لٔجمٕژ۔ ژوٗنٛٹھۍ وٲلِس گژھِ نہٕ شرارت کھسٕنۍ کینٛہہ۔ اگر ژوٗنٛٹھۍ باغ چھُتھ بنوومُت، اپٲرۍ آو مسافر، أمۍ چھِ 50 میٖل کٔڑمٕتۍ، چٲنِس اتھ باغس چھِ ژوٗنٛٹھۍ لٔنڈ بۄن کُن ؤژھمٕژ، أمِس چھُ باسان مےٚ چھِ بۄچھِ سٮ۪ٹھاہ زیادٕ، یہِ ہیٚکہِ ژوٗنٛٹھ وٲلِتھ پنٕنۍ شِکم سیٖری کٔرِتھ، لٲزٮ۪س نہٕ کینٛہہ، دوٚپُن چوب ووب دِیَس۔ فأکل منہ انسان، اکھ انسان کھیٚیہِ تمہِ منٛز، او دابۃ، یا کھیٚیہِ کانٛہہ جانور، او بہیمۃ، یا کھیٚیہِ کانٛہہ چاروور، الا کان لہ بہ صدقہ، یہِ سورُے لیکھِ چٲنِس نامہ اعمالس صدقہٕ ذاتِ پاک حضرت اللہ۔ بلکہ مسلم شریفٕکۍ حدیثٕکۍ الفاظ، الا کان لہ ای اکل منہ صدقۃ الی یوم القیامہ۔ ییٚمِس کُلۍ دِنہٕ وٲلِس چھُ اللہ تعالیٰ جانورن ہٕنٛدِ کھٮ۪نہٕ سۭتۍ، چاروایَن ہٕنٛدِ کھٮ۪نہٕ سۭتۍ، انسانن ہٕنٛدِ کھٮ۪نہٕ سۭتۍ قیامتس تام یہِ کُل بناوان صدقہ جاریہ۔ یہِ کُل بناوان صدقہ جاریہ۔ فرمو، کُلۍ ٲسۍزیو دِوان۔ 8 پٮ۪ٹھ 14 کُلۍ گژھن آسٕنۍ پننِس مکانس أنٛدۍ أنٛدۍ۔ لۄکٕٹۍ کُلۍ، پنُن ماحول گژھِ تھاوُن صاف۔ فرمووُکھ، ان قامت الساعہ۔ یہِ شجر کٲری چھِ تیٖژاہ ضروٗری، یہِ کُل دیُن چھُ تیوٗتاہ ضروٗری۔ ان قامت الساعہ۔ ہرگاہ یپٲرۍ بِگُل بجہِ، حضرت اسرافیل دی اتھ صوٗرس پھۄکھ۔ وبید احدکم فصیلۃ، چٲنِس اتھس اندر چھُ اکھ کُل اکھ، ژٕ چھُکھ درٛامُت یہِ کُل درٛینٛٹھنہٕ خٲطرٕ۔ فإن استطعت أن لا يقوم حتى يغرسها فليفعل۔ ییٚلہِ صوٗرس پھۄکھ تہِ یی دِنہٕ، اتھس کٮ۪تھ آسی کُلۍ ماو، گۄڈٕ دیٖزِ کُلۍ ماو، ادٕ گژھِ قیامت ژےٚ پٮ۪ٹھ بپا سپدٕنۍ۔ ادٕ گژھِ ژےٚ پٮ۪ٹھ قیامت بپا سپدٕنۍ۔ کتھ چھا فکرِ تران؟ اتھ کُلِس تہٕ انسانس چھُ پانہٕ ؤنۍ گہرٕ تعلق۔ آدم صٲبس یُس گۄڈنیُکُے حکم آو کرنہٕ، سُہ کیٛاہ آو کرنہٕ؟ لا تقربا هذه الشجرة فتكونا من۔ شجر تہٕ بشر، اتھ چھُ گہرٕ تعلق۔ فرمووُکھ، مسلمان گژھِ نہٕ ہنگہٕ منگ کُلۍ ژٹن وول آسُن کینٛہہ، جنگلات ختم کرن وول آسُن کینٛہہ۔ نہ گژھن جنگلاتس منٛز راکھے رُشوت رٹٕنۍ، نہ گژھن افسرٕے رُشوت رٹٕنۍ، نہ گژھن تتھ نزدیٖک بیہنہٕ وٲلۍ ہنگہٕ منگ جنگلاتن ہُنٛد کٹاو کرٕنۍ۔ یہِ چھُ رۄبن فرمومُت، یِم چھِ ایز پِن زٔمیٖنس منٛز کٲم کران۔ یِتھ پٲٹھۍ ژٕ پنُن شیٖٹ چھُکھ تھاوان کاربن شیٖٹس منٛز بنٛد پِنو سۭتۍ۔ اگر آز لینڈ سلائیڈ چھِ گژھان، اگر آز مختلف معاملات زٔمیٖن رُڈ چھِ گژھان، یہِ چھُ امہِ موٗجوٗب کہِ زٔمیٖنس اندر آو جنگلاتن ہُنٛد کٹاو کرنہٕ، کُلۍ ہیٚتِن ختم گژھٕنۍ، نتیٖجہٕ چھِ نیران آز چھِ زٔمیٖن رُڈ گژھان اور مکان چھِ زٔمیٖن بوس گژھان۔ اسلام چھُ دپان پنُن ماحول تھٲیِو تُہۍ پاک و صاف، کُلۍ درٛینٛٹھنُک کٔرِو تُہۍ پنُن کردار پیش۔ کیازِ ہوٚتہِ تہِ چھُ ہٲیِتھ، ییٚلہِ معراج کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، تتہِ سمکھیو حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ۔ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ اقرئ امتک منی السلام۔ رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ سلام کٔر، ابراہیم علیہ السلامن فرمووُس، امتس نیٖزِ میانہِ طرفہٕ سلام۔ معراجس دوران چھِ سلام سوٗزمٕژ یتھ امتس کٔمۍ؟ ابراہیم علیٰ نبینا علیہ الصلوۃ۔ آز بوٗز اَسہِ یہِ سلام، اَسہِ کیٛاہ چھُ کرُن؟ اَسہِ چھُ کرُن وعلیکم السلام ورحمۃ اللہ، بیٚیہِ چھُ کرُن وعلیہ السلام ورحمۃ اللہ۔ یہِ تہِ ہیٚچھِو یہِ مسلہٕ۔ اگر ژےٚ وَنی کانٛہہ عبدالرحمان، عبدالقدوس، عبدالوہابن سوٗزٕے سلام، ژٕ کِتھ پٲٹھۍ دِکھ جواب؟ اکھ وَنکھ ییٚمِس، وعلیکم السلام ورحمۃ اللہ، گوٚو ییٚمۍ سٕنٛدِ سلامہِ جواب۔ بیٚیہِ وَنکھ وعلیہ السلام، بیٚیہِ ٲسِن تٔمِس تہِ، ییٚمۍ مےٚ سلام۔ اَمہِ ساتہٕ کٔژ سلام چھِ وۄنۍ کرنہِ؟ زٕ۔ اکھ چھُ وَنُن وعلیکم السلام ورحمۃ اللہ، بیٚیہِ کیٛاہ چھُ وَنُن؟ وعلیہ السلام ورحمۃ اللہ۔ فرموس، میانہِ طرفہٕ نیٖزیو پننِس اُمتس سلام، نمبر 1۔ وَأَخْبَرَهُمْ أَنَّ الْجَنَّةَ طَيِّبَةُ التُّرْبَةِ۔ یۄس یہِ جنتٕچ میٚژ چھو، یہِ چھو سٮ۪ٹھاہ صاف تہٕ پاک۔ جنتٕچ میٚژ چھو سٮ۪ٹھاہ صاف تہٕ پاک۔ عَذْبَةُ الْمَاءِ، امیُک آب چھُ سٮ۪ٹھاہ میوٗٹھ۔ آبٕے آسہِ تتہِ تہِ، مگر سُہ آب آسہِ سٮ۪ٹھاہ میوٗٹھ۔ اللہ تعالیٰ کٔرِنو تۄہہِ تہِ نصیٖب، مےٚ تہِ نصیٖب۔ وَإِنَّهَا قِيعَانٌ، جنتٕچ زٔمیٖن تہٕ مٲدان، یہِ چھُ ہموار۔ اتہِ چھو نہٕ بیرٕ ویرٕ، اتہِ چھُ نہٕ نشیب و فراز، یہِ چھُ چٹیل میدان، صاف مٲدان۔ فرمووُکھ، وَأَنَّهَا غِرَاسُهَا، یُس یژھان چھُ مےٚ گوٚژھ تتہِ کُل آسُن۔ کتہِ؟ جنتس منٛز۔ ییٚتے یوت نہٕ کینٛہہ، جنتس منٛز تہِ۔ یِمن ؤنۍ زِ یُس یژھان چھُ ییٚتے جنتس منٛز کُلۍ دیُن، سُہ پٔرۍزیو ییٚتہِ کثرت سان۔ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ مےٚ پوٚر دۄیہِ لٹہِ، ژٕ پرکھ 100 لٹہِ گرِ، ژٕ پرکھ 200 لٹہِ وتہِ۔ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ اکہِ لٹہِ پرنہٕ سۭتۍ چھُے اکھ کُل دِوان جنتس اندر پروردگار۔ مگر زٔمیٖنس اندر تہِ بٔنۍ زِ کُل درٛینٛٹھن وول، کُل دِنہٕ وول۔ ساینس چھُے ونان، یہِ ہسا چھُے ژےٚ آکسیجن کران بہم، یہِ ہسا چھُ چون تہٕ میون کاربن ڈاے آکسائیڈ چٮ۪وان، زٔمیٖن ہسا چھِ بچان پولوشنہٕ نِش، پولوٹڈ گژھنہٕ نِش۔ مگر آز چھِ امہِ انداز مسلمان پننہِ تعلیٖمہِ نِش بے بہرا نظرِ یِوان۔ یہِ چھُ بُنیٲدی طور پنُن ماحول گنٛدٕ کرنس منٛز پنُن کلیدی کردار پیش کران۔ أمۍ تُل واریاہس ناجٲیز فٲیدٕ۔ یہِ گوٚو بونہِ ژٹن وول طاقتہٕ کِس بُنیادس پٮ۪ٹھ۔ یہِ گوٚو ڈُنۍ کُل ختم کرن وول طاقتہٕ کِس بُنیادس پٮ۪ٹھ۔ یہِ گوٚو جنگلات ختم کرن وول طاقتہٕ کِس بُنیادس پٮ۪ٹھ۔ أمِس باسیو مےٚ زیوٗن کینٛہہ، مگر آز چھُ یہِ وٕچھان گلوبل وارمنگٕے یوت نہٕ کینٛہہ، گلوبل برننگ۔ گلوبل برننگ گٔے کائناتس اندر شروع۔ نتیجہ چھُ نیران چون ژوٗنٛٹھ، یتھ ژوٗنٛٹھِس پٮ۪ٹھ کٔشیٖرِ ہُنٛد 70% معیشت۔ وارٕ کر غور، کٔژ پرسنٹ؟ 70% معیشت۔ آز چھُ چون ژوٗنٛٹھ یتھ نہٕ زٕ دۄہ تہِ چھِ نیران، تمہِ انداز چھِ ماحولیاتی آلودگی۔ آز چھُ میون ژوٗنٛٹھ گروور پلو ژٹان، دپان 1 کلومیٹر سڑک چھنہٕ موجودٕ حکوٗمتس ٹھیٖک کرنٕچ صلٲحیت۔ اکھ انسان گوٚو 2000 پیٹہِ پنُن ژوٗنٛٹھ زٔمیٖن بوس کرنہٕ خٲطرٕ مجبوٗر، کیازِ یہِ ژوٗنٛٹھ دڑیو نہٕ ماحولیاتی آلودگی ہٕنٛدِ وجہ۔ امیُک ذمہٕ دار چھُ ژٕ تہِ تہٕ بہٕ تہِ۔ میانہِ عزیز، میانہِ شفیق، میانہِ گوٚبرہ، اکھ گوٚو ظہر الفساد فی البر والبحر بما کسبت ایدی۔ یُس یہِ فساد آز تٔری تہٕ خۄشکی اندر۔ حکوٗمتس کۭژاہ کھارکھ ژٕ ذمہٕ دٲری، بہٕ چھُس نہٕ تمیُک وکیٖل کینٛہہ۔ تِم کیٛاہ چھِ کران، کیٛاہ نہٕ چھِ کران، بہٕ چھُس نہٕ تمیُک وکیٖل کینٛہہ۔ البتہ بہٕ چھُس دیٖن ونان، یُس یہِ تٔری تہٕ خۄشکی اندر وٕنکیٚنس فساد تہٕ ڈسٹربنس چھُ رویہِ زٔمیٖنس پٮ۪ٹھ۔ رۄب فرماوان، بما کسبت ایدی الناس۔ نیران نیران بوز حدیث مبارک، وارٕ بوز۔ جناز چھِ پکناوان مسلمان پھیٚکِس پٮ۪ٹھ۔ جنازس کُن ترٲو نظرِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ زٕ لفظ درٛایہِ زبٲنہِ نبوت۔ فرموو، مستریح و مستراح منہ۔ قال وما المستریح والمستراح منہ؟ یہِ کیٛاہ حض گوٚو مستریح و مستراح منہ؟ شُپین ووٚن مےٚ گۄڈٕنیُک، بہٕ کرٕ از دوٚیِم ییٚتہِ بیان۔ مستریح گوٚو اگر یہِ نیک چھُ تہٕ أمۍ لوٚب دُنیٲیی غمو تہٕ ہمو نِش نجات۔ اگر یہِ یُتھُے چھُ یُتھ قرآنن ووٚن، ظہر الفساد فی البر والبحر بما کسبت ایدی، یہِ چھُ انتہٲیی زیادٕ پولوشن پھٔہلاوان رویہِ زٔمیٖنس پٮ۪ٹھ۔ یہِ چھُ انتہٲیی زیادٕ گندگی پھٔہلاوان رویہِ زٔمیٖنس پٮ۪ٹھ۔ فرماوان، والعبد الفاجر، یُس یہِ پھیٚکٮ۪ن پٮ۪ٹھ چون پکناوان، اگر یہِ گندٕ اوس روٗدمُت دُنیاہس اندر، أمۍ ٲس پننہِ روحٲنی طور تہِ گندگی پھٔہلٲومٕژ، جسمٲنی طور تہِ گندگی۔ والعبد الفاجر یستریح منہ العباد والبلاد والشجر والدواب۔ یُس یہِ کُلٮ۪ن چھُ آز عذاب، یُس یہِ جانور چھُ مران آز، یُس یہِ لینڈ سلایڈ گژھان چھُ آز، یُس یہِ آسمان چھُ مختلف عذاب نازل گژھان۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُ جنازس منٛز چون پکناوان أمۍ سٕنٛدے ذٔریعہٕ۔ أمۍ سٕنٛدِ ذٔریعہٕ چھُ بندن تہِ عذاب، أمۍ سٕنٛدِ ذٔریعہٕ چھُ کُلٮ۪ن تہِ عذاب، أمۍ سٕنٛدِ ذٔریعہٕ چھُ جانورن تہِ عذاب، أمۍ سٕنٛدِ ذٔریعہٕ چھُ نباتاتن تہِ عذاب، أمۍ سٕنٛدِ ذٔریعہٕ چھُ جماداتن تہِ عذاب۔ سبزی تہِ خراب، ژوٗنٛٹھ تہِ خراب۔ کیازِ؟ أمۍ چھُ جسمٲنی طور تہِ کوٚرمُت پنُن پان پولوٹڈ پیش، گندٕ پیش۔ أمۍ چھُ روحٲنی طور تہِ کوٚرمُت پنُن پان گندٕ پیش۔ یۄس أمِس تعلیٖم ٲس، یہِ گوٚو نہٕ تتھ تعلیٖمس پٮ۪ٹھ عمل پیرا۔ أمۍ دوٚپ، مایٹ is اَور رایٹ۔ آو مےٚ تہٕ جنگلس دِمہٕ بہٕ سٲرسٕے نار۔ آو مےٚ طاقت تہٕ بوٗنۍ تھاو نہٕ بہٕ کُنے۔ آو مےٚ طاقت تہٕ کُلۍ تھاو نہٕ بہٕ کُنے۔ یہِ چھُنہٕ اسلام کینٛہہ۔ اسلام چھُ دپان، پنُن ماحول تھٲیِو صاف و پاک۔ امہِ خٲطرٕ کٔرِو، کُنہِ ساتہٕ پزِ اسلٲمی تنظیٖمن تہِ کرُن۔ ییٚمہِ ساتہٕ کُلۍ درٛٮ۪نٛٹھنُک وقت چھُ آسان، یکدم پزِ ضلعہٕ جمعیتس نیرُن، تحصیل جمعیتس نیرُن۔ کُلٮ۪س 2000 پزن دِنۍ علاقس اندر نٔے۔ 3000 کُلٮ۪ن ہُنٛد پزِ اہتمام کرُن تحصیل جمعیت والٮ۪ن، ضلعہٕ جمعیت والٮ۪ن۔ پنُن اوٚنٛد پوٚک اگر بچاوُن چھُ، تیٚلہِ چھِ یہِ تہِ اسلٲمی تعلیٖم۔ اللہ تعالیٰ دِیِن اتھ پٮ۪ٹھ تہِ عمل پیرا سپدنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين.